مزس مہ گٔژھِو زیادٕ پتہٕ کینٛہہ۔ سادٕ غذا کھیٚیِو، سادٕ غذا۔ وۄنۍ چھُ وٕچھان کُس زہر چھُ کھیاوناوان یتھ قومس۔ بیٚیہِ چھُ المیہ یہِ، تِم چھِنہٕ بدل کینٛہہ، تِم چھِ مسلمان اسہِ، مسلمان۔ استغفر اللہ۔ شرم آتی ہے ہمیں اپنے آپ کو مسلمان کہنے میں۔ شرم آتی ہے۔ مسلمان کیٛاہ اوس تہٕ مسلمان کیٛاہ بنیو۔ مسلمان سٕنٛدۍ تعریف کٔرۍ میٲنۍ نبیَن۔ آ ٹاٹھہِ نبی، مسلمان کٔمِس ونو؟ حدیث مطابق کرن یِم درندٕ پننٮ۪ن پانن پٮ۪ٹھ غور، یِم کیٛاہ چھِ؟ یِم لُکن ہوٚتمُت خراب گندٕ گلیٖز ماز کھیاوناوان چھِ، صرف دنیا حقیٖر حٲصِل کرنہٕ خٲطرٕ۔ اوے دوٚپ مےٚ ٲدۍ، سارنٕے غلطین ہُنٛد جڑ کیٛاہ چھُ؟ دُنیاہُک محبت۔ اگر یہِ ژےٚ نٮ۪بر کوٚڑمُت آسہِ ہا، چانہِ ذٔریعہٕ واتہِ ہا نہٕ ایٖزا کٲنٛسہِ۔ مگر ژےٚ چھُتھ کوٗٹ کوٗٹ بوٚرمُت یتھ دِلس منٛز حُبہِ دُنیا۔ اوے چھُکھ اعمیٰ بنیومُت، عقل تہِ آیی کھٮ۪نہٕ، نظر تہِ چھے نہٕ کِہیٖنۍ۔ اوے چھُکھ انسانن ہُنٛد قٲتِل بٔنِتھ، خاموش قٲتِل بٔنِتھ۔ حضورس آو سوال کرنہٕ، من المسلم، میانہِ نبی، مسلمان کٔمِس ونو؟ سوال حض آو حضورس کرنہٕ، کیٛاہ حض ونو؟ مسلمان کُس گوٚو؟ شاباش، شاباش۔ مسلمان کُس گوٚو؟ قال النبي المسلم من سلم المسلمون من لسانه ويده۔ فرمو، مسلمان گوٚو سُے یُس پننہِ زیٚوِ تہٕ اتھٕ سۭتۍ بیٚیِس مسلمانس محفوظ تھاوِ۔ سبحان اللہ۔